أكيد شو تاي نو اكسرسايز 14.4 او جيو شو هات بنا هون مگر less than type كتاب كون بوچو less than type cumulative frequency less than type فايا هات بس less than اس كيا تاي تاي هات less than كي يورب تجي هس less than اگر مور اس تلچو خورب تاو بني هات less than 120 تايم less than 140 less than 140 less than 80 less than 180 less than 200 ولا عم بچو cumulative frequencies بناوي هاتي cumulative frequency چھ مے ونوت کت پٹ بائی پاپس اپ گاڈ نیو یو فریکوئنسی یہ گئی فریکوئنسی اوہ بہن تا cumulative frequency کی اتمس ہاتی وات سٹ 12 کو گاڈ نیو چھ یتھے پٹ شاید چھ یہ کرمت وہ چھ ڈائیگنلی کرن کی یت یت کرن ڈائیگنلی یہ بنو 26 ٹھیک شاباش یت گس ڈائیگنلی یت سٹ ایڈ یہ بنو 34 یت گس یت سٹ ڈائیگنلی ایڈ یہ بنو 40 یت گس یت سٹ ڈائیگنلی ایڈ یہ گو 50 کپر یاد چھو ٹھیک چھا سوال کی یم ز گسن رالے تو سا سرالیو وہ چھ او جو وقت بناو ات بناو سیکے ٹھیک ایک سائیڈ نیو کیومولیٹو فریکوئنسی بی سائیڈ نیو می کی لیس دین ڈیلی انکم وشتا تھا تا نظر کہ یت پٹ کی یت پٹ چھ بنن تو کیومولیٹو فریکوئنسی فاکس گارڈنک ویلیو چھ لتے جے ہس گارڈنک ویلیو چھ 120 کی یوت چھ تے گس 120 یہ کی چھ 120 ہور کوتا چھ تھے کھسن پی 12 12 وشتا گو 10 یو گو 11 12 13 14 ٹھیک مے کر پانچ پانچ فور فرق یہ گو 120 امی سید سید چھ کھسن 12 یا امی سید سید گو 12 یہ کیتے یہ کیتے تے پٹ اتھ لوک تی کیا چھ اپ چھ 120 تھوے اوت بے لوک تی گا مکرو جنا نمبر کوارڈینیٹس کوشر پے ٹھیک اس مکرو جناب نمبر اخ اس چھ ٹھیک 140 یہ کی چھ 140 ہور چھ کھسن 26 26 وشے گو 15 یہ گو 26 27 28 29 और 26 से क्या मिसेज होता है या परशु 140 या परशु 140 अच्छा ठीक है कि ये जाती है तो सही कि ये जाती है दायम ये कि ये जाती है आज तो थो पानूनी लेके तो 140 बेशु 26 ऐसे बना ओजू बना हूं पाक्स अब आओ को 160 ये के 160 ये को 160 और खासो 34 ये चाहिए 35 ये को 30 को 31 32 33 34 گو کہ یہ تتا سی یہ تتا سی ہم کی ویلیو ٹھیک بالکل کیا 160 تو 34 یا ہم سن ویلیو پچ 180 گا سن کو 180 180 کو تا چھ ہور قسم برابر 40 اس پٹ برابر 40 اس پٹ سو گئی کہ 40 یہ کیا کو 40 یور وچ کائم سے دس 180 سے دس دیو 40 کو تا 180 بے گو 40 چھا ٹھیک یہ بہ امی سن دی ویلیوز پت گو برابر 200 200 کو چھ مے گسن 50 برابر کی ہوتا یا امی سید سود یور بوش 200 کا پر یس اور بوش کا امی سید سود تو سا سو کوئی کی دیتا چھا ٹھیک یہ بہ نو 200 بس یت سی چھ منا اوج یہ چھ وان جوائن دی سمپل چھ من دی جوائن کر ز ز کر ز جوائن ایا گوڈ کر یم ز جوائن سبا کر یم سی گوڈ کر زی زی کر زی جوائن تو ایا یوں کر یم زی جوائن پات کر یم زی جوائن پات کر یم زی جوائن پات کر کی یم زی جوائن اور پھر او جو بان یہ بڑی بڑی سوال بعد پوچھو تھے او کون ازن لیس دین 38 کو 38 تو 38 اس پٹ ہور پتہ چھ گسن 0 وہ کی 38 اسن ہور پن گسنے یہ گو 38 بے گو 0 مکلی اک ویلیو دائی مکلی اک ویلیو اس 40 تا 3 یہ گو 40 تور شکرسن 3 مانتے ایس 0 1 2 3 4 کی یعنی سید سو دیکھ یہ تیتا اس 3 گو کائتا 40 سید سو 40 سید سو چھو 3 یہ کیسی یعنی سید سو 3 یہ کیا گو یہ 40 تا 3 مکلو ایسی پت کیا چھ شاب 42 تو 5 وی گو 42 امی سید سو گو 5 یہ کیا چھ 5
أمِس سیوٚدُے تہٕ فایِو چھا ٹھیٖک؟ وَلہٕ سا 42 تہٕ 5 پَتہٕ کیٛاہ چھُ؟ شاباش 42 تہٕ 5 تہِ آو چھا ٹھیٖک؟ وۄنۍ کوٗتاہ چھُ؟ 44 تہٕ 9 ناینَس 10 کھۄتہٕ کَم، یہِ گوٚو 44 تہٕ 9 یہِ کیٛاہ گوٚو 10 چھا ٹھیٖک؟ یہِ گوٚو 10 9 رَژھ کھنٛڈ آسہِ کَم، یہِ گوٚو ییٚتٮ۪تھ کیٛاہ گوٚو یہِ 44 تہٕ 9 شاباش. پَتہٕ چھُ اَسہِ 44 پَتہٕ چھُ 46 14 یہِ گوٚو 46 ہیوٚر چھُ کھَسُن 14 گوٚو تقریٖباً 15 15 کھۄتہٕ اَکھ کَم 15 کھۄتہٕ اَکھ کَم یُس زَن برابر چھےٚ گژھان ییٚکیٛاہ سِکیل سۭتۍ وٕچھ برابر کیٛاہ أنِو اَسہِ 46 تہٕ 14 پَتہٕ کیٛاہ چھُ؟ پَتہٕ چھُ 48 تہٕ 28 28 اَسہِ ییٚکیٛاہ ییٚتٮ۪تھ چھا ٹھیٖک؟ ییٚکیٛاہ چھُ 30 ییٚکیٛاہ چھُ 28 مگر یَپٲرۍ کوٗتاہ چھُ اَسہِ گژھُن بیٚکہِ سایڈٕ 48 تہٕ ییٚمہِ سۭتۍ سیوٚد چھُ اَسہِ کھَسُن چھا ٹھیٖک؟ اَلہٕ پَلہٕ آسہِ ییٚکیٛاہ ییٚتٮ۪تھ یہِ گوٚو 48 ییٚکیٛاہ آسہِ ییٚتٮ۪تھ یہِ کیٛاہ چھُ 48 تہٕ 28 پَتہٕ کیٛاہ سا چھُ 50 50 چھُ اَسہِ کھَسُن 32 32 گوٚو أتھی نزدیٖکٕے یہِ گوٚو 50 یورٕ تھاوَو نِشان ترٛٲیِتھ 50 کَتٮ۪تھ چھُ یِوان چھا ٹھیٖک؟ یورٕ گوٚو 32 32 32 ییٚتی ییٚتٮ۪تھ ہورٕ تہِ چھِ تھاوٕنۍ سِکیل یورٕ تہِ چھِ تھاوٕنۍ سِکیل یہِ گوٚو 50 تہٕ 32 پَتہٕ کیٛاہ سا چھُ 52 ییٚتہِ ہیٚرِ چھُ 35 ہیٚرِ چھُ اَسہِ 35 یورٕ چھُ اَسہِ 52 کھَسُن یورٕ چھُ اَسہِ 52 کھَسُن ییٚتہِ گوٚو ییٚتٮ۪تھ یی ییٚتٮ۪تھ یی کیٛاہ آو یہِ 52 بیٚیہِ آو 35 چھا ٹھیٖک؟ مےٚ ووٚن وُنۍ مےٚ چھُ وۄنۍ تیٚلہِ پانہٕ ؤنۍ جویِن کَرُن یِہوے بَنے مےٚ او جی وٕچھ سا یہِ تہِ یہِ گژھِ جویِن زٕے زٕے یہِ گژھِ یَتھ سۭتۍ جویِن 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 چھا ٹھیٖک؟ سُہ سا اَکھ چھُ بیٛاکھ ییٚتہِ ییٚتہِ یہِ گژھِ یِتھ پٲٹھۍ جویِن یہِ بَنیو او جی اَمیُک دَپان یُس تۄہہِ یہِ او جی بَنوو نا اَتھ پٮ۪ٹھ کٔڑِو سا اَمے گرٛیفہٕ پٮ۪ٹھ کٔڑِو سا وۄنۍ تُہۍ میٖڈیَم یُس تۄہہِ یہِ ایم چھُنا ییٚکیٛاہ ییٚتٮ۪تھ یہِ یُس یہِ ایم چھُ تۄہہِ دِتھ تھوڑا فِکر اَتھ کٔرِو تُہۍ ڈِوایڈ 2 این باے 2 کٲشِر پٲٹھۍ کٔڑِو تُہۍ ییٚتٮ۪تھ سُہ نیروٕ تۄہہِ 17.5 ییٚمہِ منٛز ژھٲنٛڈِو تُہۍ 17.5 کَتٮ۪تھ چھُ چھا ٹھیٖک؟ مان تہٕ یہِ چھُ 15 ییٚتھۍ 15 تہٕ 20 درمیان آسہِ 17.5 آسہِ نا ییٚتٮ۪تھ تۄہہِ 17.5 آسہِ گۄڈٕ وٕچھِو کُس 17.5 اَمہِ پَتہٕ چھِ سیوٚدُے اَتھ لایِن ترٛاوٕنۍ پَرلَل برابر ترٛاوٕنۍ ییٚتہِ یَتھ پَرلَل سۄ کَرِ یُس زَن تۄہہِ وٕنۍ او جی بَنووٕ اَتھ کٔرِ سۄ کُنہِ نَتہٕ کُنہِ جایہِ ٹَچ مان تہٕ ییٚکیٛاہ کوٚر أمۍ ژےٚ ترٛووُتھ یہِ پی تہٕ کیوٗ ترٛووُتھ ژےٚ پَرلَل مگر یہِ پی وٕزِ چھُ 17.5 پٮ۪ٹھ یہِ وٕزِ یہِ لایِن کَتٮ۪تھ کَرِ ییٚکیٛاہ یَتھ او جی وَس ٹَچ أمۍ کوٚر کیوٗوَس پٮ۪ٹھ ٹَچ تَتہِ پٮ۪ٹھ ترٛٲیزِ برابر پٔرپٮ۪نٛڈِکیوٗلَر بۄن کُن یہِ کَرِ یہِ برابر ییٚلہِ ژٕ گرٛیف وٕچھکھ 46.5 پٮ۪ٹھ کَرِ یہِ ٹَچ یِہوے بَنیو اَمیُک میٖڈیَم 46.5 یہِ بَنیو اَمیُک میٖڈیَم فرٛام دَ گرٛیف دَپان وۄنۍ کٔڑِو سا بَے فارمُلا میتھڈ میٖڈیَن وۄنۍ کوٚڑ مےٚ میٖڈیَن 46.5 وۄنۍ چَلٲے سا فارمُلا تیٚلہِ چَلہِ لیس دین کینٛہہ لیس دین 38 38 ژٕ وٕچھ یَتھ کۭژاہ فرق یہِ چھُ 38 یہِ چھُ 40 یہِ چھُ 42 یہِ چھُ 44 یہِ چھُ 46 یہِ چھُ 48 تۄہہِ یاد یہِ چھُ 50 یہِ چھُ 52 زٕ چھِ ڈِفرَنٕس وۄنۍ چھےٚ نہٕ لیس دین کینٛہہ تیٚلہِ آسہِ ییٚتٮ۪تھ 36 آے نہ زٕ فرق ییٚتٮ۪تھ آسہِ 38 ٹُو 40 آسہِ زٕ فرق ییٚتٮ۪تھ آسہِ 40 آو نہ لیس دین ژٕ وٕچھ اورٕ کینٛہہ لیس دینَس تہِ چھُ مےٚ رَلان ییٚتٮ۪تھ آسہِ 42 44 ییٚتٮ۪تھ آسہِ 44 بیٚیہِ آسہِ کَنٹِنیوٗوَس سیٖریٖز تہِ اَتھ چھُ مَسٹ کَنٹِنیوٗوَس سیٖریٖز تھاوٕنۍ یَپٲرۍ آسہِ 46 تیٚلہِ ییٚتٮ۪تھ چھا ٹھیٖک یہِ آسہِ ییٚتٮ۪تھ 48 یہِ آسہِ تیٚلہِ ییٚتٮ۪تھ 50 اَمہِ پَتہٕ کیٛاہ کَرو أسۍ تھَیہِ سا نظر اَمہِ پَتہٕ کَڑو أسۍ فرٛیٖکوٮ۪نسی فرٛیٖکوٮ۪نسی یُس تۄہہِ یہِ دِتھ ٲسوٕ یہِ ٲسوٕ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی دِتھ
سُہ نَنی ژےٚ وُن یہِ پانٛژھ تٕرٛہ رَلہِ نہ یَنہٕ کِس پٕلَس پانٛژھ تٕرٛہَس سۭتۍ سُہ کَری ژےٚ کٕلیَر ییٚلہِ ژےٚ تورُے فِکِر وَنَتھ فرٛیٖکوٮ۪نسی کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی چھُ اَسہِ بَنان پٕلَس سۭتۍ گوٚو اَمیُک واپَس اگر أسۍ فرٛیٖکوٮ۪نسی اَنو سُہ بَنہِ ماینَس سۭتۍ ترٛٮ۪ن وَسہِ زیٖرو ترٛٮ۪ن وَسہِ زیٖرو تَتہِ ہُرے ترٛےٚ پانٛژَن وَسَن ترٛےٚ تَتہِ ہُرے زٕ نَوَن وَسَن پانٛژھ تَتہِ ہُرے ژور ژۄدہَن وَسَن نَو تَتہِ کٔژ ہُرے تَتہِ ہُرے پانٛژھ اَٹھووُہَن اَٹھووُہَن وَسَن ژۄداہ تَتہِ تہِ ہُرے ژۄداہ دۄیہِ تٕرٛہَن وَسَن اَٹھووُہ تَتہِ ہُرے ژور شاباش پانٛژھ تٕرٛہَن وَسَن دۄیہِ تٕرٛہ تَتہِ ہُرے ترٛےٚ تُہۍ کٔرِو یَتھ فرٛیٖکوٮ۪نسی پٕلَس سُہ بَنیو تۄہہِ آٹومیٹِک 35 تُہۍ چھُ بَنیو سورُے 35 تۄہہِ ییٚمہِ سَمیشَن سَمیشَن ایف بَنیو 35 آ بَنے وۄنۍ سۄ گوٚو نہ ییٚکیٛاہ رَلہِ وۄنۍ کہِ یَتھ سۭتۍ یہِ چھُ تۄہہِ نَمبر کہِ یہِ تہِ گوٚژھ رَلُن گوٚو أمۍ تہِ ہووُے ژےٚ یُس گۄڈنِچ فرٛیٖکوٮ۪نسی ٲس سۄ ٲس کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی تھٲو سَمٕج تَمیُک فاینَل تہٕ ییٚمیُک ٹوٹَل گوٚژھ آسُن ہیٚوُے وٕچھ تہٕ وۄنۍ کیٛاہ چھُ ژےٚ چھُے کہِ یِم ضوٚرَتھ مگر وۄنۍ اَمہِ خٲطرٕ کیٛاہ چھُے ژےٚ گۄڈٕ ضوٚرَتھ ژےٚ چھُے ضوٚرَتھ میٖڈیَن کَلاس ژےٚ چھُے میٖڈیَن کَلاس ضوٚرَتھ وٕچھ تَتھ تھٲے تَن نظر گۄڈٕ کَروس اٮ۪ن باے ٹوٗ 17.5 درٛاو اٮ۪ن باے ٹوٗ أسۍ وٕچھو یہِ کَتٮ۪تھ چھُ کَتٮ۪تھ رَلان فرٛیٖکوٮ۪نسی منٛز ہا کِنہٕ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی شاباش أسۍ وٕچھو اِمِجیٹ کَتٮ۪تھ چھُ یہِ رَلان کَتٮ۪تھ چھُ رَلان یہِ چھا اَسہِ وٕچھُن کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی منٛز کِنہٕ فرٛیٖکوٮ۪نسی منٛز ہَ وَلہِ تھایے اوکُن نظر شاباش أسۍ وٕچھو یہِ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی منٛز کَتٮ۪تھ چھُ رَلان اِمِجیٹ 17 اَمہِ ہیوٚر چھُنہٕ گژھُن کینٛہہ 0359 14 ییٚکیٛاہ رَلہِ ییٚتٮ۪تھ یہِ ییٚکیٛاہ بَنیو اَمیُک کَلاس تۄہہِ ییٚکیٛاہ بَنیو 28 چھا ٹھیٖک شاباش وٕچھ سا کَتٮ۪تھ چھُ اَتھ کَلاس رَلان ییٚکیٛاہ رَلیو اَمیُک کَلاس ییٚکیٛاہ ییٚتٮ۪تھ یہِ بَنیو میٖڈیَن کَلاس کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی منٛز چھِ أسۍ ژھانٛڈان چھا ٹھیٖک شاباش ییٚکیٛاہ بَنیو اَمیُک اٮ۪ل میٖڈیَن کَلاس بَنیو 46 48 یہِ بَنیو تۄہہِ اَتھ اٮ۪ل چھا ٹھیٖک مۄکلیو اٮ۪ل اٮ۪ن باے ٹوٗ چھُ پَتہ پۄکسا فرٛیٖکوٮ۪نسی فرٛیٖکوٮ۪نسی گٔے یِہوٚے نہٕ فرٛیٖکوٮ۪نسی آیہِ ییٚکیٛاہ 14 فرٛیٖکوٮ۪نسی فرٛیٖکوٮ۪نسی آیہِ ییٚکیٛاہ 14 اَمہِ کھۄتہٕ چھُ اَکھ سٹٮ۪پ ہیوٚر گژھُن سۄ بَنہِ تۄہہِ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی تۄہہِ فِکرِ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی تہِ چھُ 14 چھا ٹھیٖک وٕچھ تَتھ تھٲیتو نظر اَمہِ پَتہٕ چھو تۄہہِ ہایٹ ضوٚرَتھ کُنہِ تہِ جایہِ مےٚ باسان زٕے چھِ فرق ییٚتٮ۪تھ ژےٚ خۄش گژھی تۄہہِ فِکرِ ہایٹ بَنہِ زٕ تہِ دِتہٕ ویلیوٗ ژےٚ اٮ۪ل اٮ۪لَس چھُ ویلیوٗ 46 پٕلَس اٮ۪ن باے ٹوٗ سُہ گوٚو 17.5 ماینَس سی سی درٛاو اَسہِ 14 فرٛیٖکوٮ۪نسی چھُ 14 ہایٹ چھُ 2 2 1 0 2 7 0 تۄہہِ کیٛاہ سا درٛاو یہِ 46 پٕلَس یَتھ کٔرۍ تو ماینَس وٕچھ تو یہِ کوٗتاہ بَنہِ ماینَسَس منٛز تۄہہِ 3.5 ڈِوایڈِڈ باے 7 وٕچھ تو کوٗتاہ بَنہِ 46 پٕلَس شاباش 0.5 یہِ ژےٚ وُنہِ درٛاوٕے گرٛیفِکٔلی سُہ درٛاوٕے ژےٚ وۄنۍ کہِ یِتھ پٲٹھۍ تہِ وُنہِ تہِ درٛاوٕے ژےٚ 46.5 ژےٚ درٛاوٕے بیٚیہِ تہِ میٖڈیَم سُے 46.5 توٚتام ٲسۍ سوال لٮ۪س دین وۄنۍ چھُ مور دین مےٚ کُن تھٲے نظر یِم تۄہہِ اوٚتَتھ تام زٕ سوال کٔرِو تۄہہِ کوٚرُو لٮ۪س دین کہِ یہِ کالَم وۄنۍ گوٚو کہِ یہِ کالَم کَرُن مور دین 50 آر مور دین 50 مور دین 50 لٮ۪سَس ٲسۍ أسۍ یہِ کَران 55 آر مور دین 55 پَرَن فِکرِ 60 آر مور دین 60 شاباش 65 گوٚو 65 آر مور دین 65 70 آر مور دین 70 پَتہٕ چھُ 75 آر مور دین 75 اَمہِ پَتہٕ بَناو أسۍ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی یَتھ مور دینَس بَناو أسۍ ییٚتے پٮ۪ٹھ بۄنہٕ پٮ۪ٹھٕ کیوٗمُلیٹِو فرٛیٖکوٮ۪نسی یِتھ پٲٹھۍ تُہۍ بَناوان ٲسِو ہُہ تہٕ مگر بۄنٕے بَنٲوزِس یہِ بَنہِ سیوٚدُے 16 کٔرِو ڈایگنٔلی ایڈ یہِ تہٕ یہِ گژھِ ایڈ 38 پٕلَس 16 وٕچھو کوٗتاہ بَنہِ کوٗتاہ 54 چھا ٹھیٖک وٕچھتو یَتھ 54 چھا ٹھیٖک 54 کٔرۍتو پٕلَس 24 78 کٔرۍتو پٕلَس 12 90 یَس کٔرۍتو پٕلَس 8 90 98
98 वाले थे आपके पास, 90 प्लस 8 इको 98, 98 प्लस 2 इको 100। ये क्या बनाए थे क्यूमुलेटिव फ्रीक्वेंसी बकाया चो ओजू इथे पर बनाओ छा ठीक वो इस तो गॉडनिक 50 ये क्या चे 50 और मोर थोर चु खासु ते 100 इको 50 यामी सेट सो चु ते खासन 100 यामी सेट सो चु ते 100 खासन सो कोई की ये था तात लियो 50 बे लियो कुछ 100 मत लियो नंबर ज 55 वर्ष होर खासु 98 इको 55 होर चु खासु 98 रास कटा खुद कम यु 100 इथो तूत खुद एम खुद कम ना अंदाज पत पाने कर वो 55 तो 98 शाबाश पत क्या सच 60 60 अच्छे होर खसन बराबर 90 अस्ता 90 अस्ता बराबर खसन होर सिकेला से के सुपात्रेती 90 से ये की एक बात वो 60 तो 90 शाबाश मापले 60 65 65 अच्छे होर खसन 78 80 एस नाजदी चले 80 आई मीन नाजदी का 78 ठीक है ये छ 88 तक और उस बराबर रहा लो सिकेल को बोन आई एम खुद बोन पहनस आई एम खुद बोनस क्या से शाबाश 65 बे क्या सच 78 पत क्या सच 70 70 छ होर कसम बराबर 55 54 ये को 50 कि या दरमियान है से केत ये को 50 को 60 या दरमियान है ये तथासी और अपन के रसखंड सुमार ने किए तो रे फिक्र ये को 70 बे क्या सब 54 बे और छात 75 ये को 75 और छका 16 ये को 15 10 से 20 दरमियान को 15 आई मीन सेट सो द अंदाज तो रे फिक्र ये क्या है हम कोता इस बोनी पहने रसखंड ये की तथासी 75 तो 16 ये मुझे मिटावे छा ठीक हम छन एक्चुअली तो दपे वस्त्राव यम ते अगर गॉड बनाए पाचिम डेटा वे काम खतरे तो सोद पानी ग्राफ छा ठीक पाचिम सिके से तरा लाब गॉड रला ज पात्रला यम ज पात्रला यम ज पात्रला यम ज पात्रला की यम ज ये बन आई ग्राफ छा ठीक